مہربٲنی کٔرِتھ یتھ زیٚوِ مہٕ تھٲیِو لاگ کِہیٖنۍ۔ یِتھ کٔنۍ بٔنِو مُجرِم۔ ہاں، حکمت سان چھِ اَسہِ نصیحت کرٕنۍ، دانٲیی سان چھِ اَسہِ نصیحت کرٕنۍ، دعا کٔرِتھ چھِ اَسہِ نصیحت کرٕنۍ۔ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن منٛز، یِتھ کٔنۍ میون عقیٖدٕ چھُ، آو اکھ ٹوٹھ کٔشیٖرِ منٛز، حضرت مولانا مسیح اللہ صاحب رحمت اللہ علیہ۔ سرینگر تہِ ٲسۍ، ترال تہِ ٲسۍ۔ ترالس منٛز بنیو واقعہ اکھ، یِم ٲسۍ تشریف تھٲیِتھ۔ اکھ مولا آو گوٚبرا ہٮ۪تھ، "حضرت جی، یہِ چھُنہٕ نٮ۪مازا وٮ۪مازا پران کِہیٖنۍ، أمۍ سٕنٛدِ خٲطرٕ کٔرِو کیٛاہ؟ کیٛاہ کٔرِو؟ دۄیہِ خٲر۔" حضرتو ووٚنُکھ، "آپ کو کیا خبر، ہو سکتا ہے کہ پوشیدہ طور پر پڑھ رہا ہو۔" ہاں، ژےٚ کیٛاہ چھے پتہ، بلکہِ یہِ کھٔٹِتھ پران آسہِ۔ یِہوٚے چھِ کتھِ کتھِ چھِ یِہوٚے فرق آسان۔ بوزنہٕ کِنۍ چھُ اَمی ساتہٕ أمۍ توبہٕ کوٚرمُت اور زندگی بھر تھٲوٕن نماز قٲیِم۔ یہِ چھُ خۄداے سُنٛد ولی اللہ، خۄداے سُنٛد ٹوٹھ، یِتھَے کٔنۍ نبی اللہ، تِہُنٛد طریٖقہِ کلامٕے چھُ الگ آسان۔ تِم چھِنہٕ ذلیل کران کِہیٖنۍ۔ چھا سمجھس یِوان؟ مٲلۍ کٔر ژھۄپ، تٔمۍ لٲج نہٕ گفتگو اَتٮ۪ن کرٕنۍ کینٛہہ۔ تہٕ یِمو ییٚلہِ یہِ کلام کوٚر، ہُمِس آو انقلاب۔ چھا سمجھس یِوان تۄہہِ؟ یِتھَے کٔنۍ کٔشیٖرِ منٛز آیہِ تازَے بِچٲر اکھ لڑکی فرسٹ۔ تہٕ مگر سۄ ٲس نا سانی جندٕچ پیوند، سانی کُلیُک شاخ، سانی سوسایٹی ہُنٛد حصہٕ، چھا کِنہٕ کِہیٖنۍ؟ اچھا، ییٚلہِ کالجن منٛز یاد گژھِ تھاوُن، پردہ نشین کورٮ۪ن ہُنٛد تعداد جان آسہِ، اَمیُک مطلب گوٚو تَتِکۍ مُسلمان چھِ زِندٕ۔ تَتِکۍ مُسلمان کیٛاہ چھِ؟ اور یَتھ کالجس منٛز، ہایر سیکنڈری منٛز، ہاے سکوٗلس منٛز پردہ وردہ آسہِ نہٕ کِہیٖنۍ، تہٕ تَتہِ چھِ گردا۔ تَتہِ چھُنہٕ اسلام زِندٕ کینٛہہ، مُسلمان زِندٕ کینٛہہ، مردگان۔ اس لیے چھُنا ہۄتہِ تہٕ ییٚتہِ فرق زانٕنۍ۔ وۄنۍ ییٚلہِ یہِ ٹاپر ٲس تہٕ أمِس چھُکھ طوٗفان پھِرمُت کومنٹو سۭتۍ، ہے، نہ چھے کلس دٔج، نہ چھے ہُہ تہٕ نہ چھے یہِ، اہن ژےٚ کیٛاہ چھُے پانس؟ اہن، یہِ چھِ سانہِ گرٕچ بچی۔ ییٚلہِ نہٕ مٲلِس ماجہِ دیٖندٲری ٲس، ییٚلہِ نہٕ سوسایٹی منٛزٕے دیٖندٲری ٲس، ییٚلہِ نہٕ ہیڈ ماسٹرس سۭتۍ، پرنسپلس سۭتۍ دیٖندٲری ٲس، ییٚلہِ نہٕ ٹیٖچرس تہٕ پروفیسرس سۭتۍ، لیکچرارس سۭتۍ دیٖندٲری ٲس، بچہِ کِتھ نیرن؟ تِم نیرن شیخ عبدالقادر جیلانی، امام اعظم ہی۔ تتہِ تہِ نیرن تِتھی، یِتھۍ اُستاد چھِ۔ اس لیے یِتھِس موقعس پٮ۪ٹھ پزِ شاباش کرُن کہِ ژےٚ چھُے یہِ مُبارک، مگر جگر گوشا، اصل مُبارک چھُ ییٚمہِ ساتہٕ ژےٚ پردٕ تہِ آسہِ ہے۔ کیازِ یہِ شاباش، یہِ سرٹیفکیٹ، یہِ میرٹ چھُ عارضی۔ اصل امتحان، ایگزام چھُ یِنہٕ وول، تتہِ گژھو أسۍ اُترٕنۍ، أسۍ گٔژھۍ پاس نیرٕنۍ۔ ییٚتیُک پاس نیرُن چھُنہٕ خاص کمالہ کِہیٖنۍ۔ مےٚ زن دوٚپ، سۄ بِچٲر گٔے بیٚیہِ اپورٕے۔ اگر سۄ دیٖن نِش تھوڑا دوٗر ٲس، سۄ کیٛاہ گٔے؟ اَتہِ دِژٕس بیٚیہِ لتہٕ جوڑا، ژھٕنۍ بۄن کُنُے بیٚیہِ۔ کھالن وٲلۍ چھِنہٕ أسۍ کینٛہہ۔ أسۍ آیہِ نیٚبرِم حالات کِنۍ جوشس منٛز، طرف ییٚتہِ کیٛازِ چھَنہٕ یِژھٕے جگرا درٛامٕژ؟ تہٕ یہِ چھُے نہٕ کُنہِ لایق، نہ أمِس چھُ پردٕ، نہ چھُس کینٛژھا، اہن گرِ کیٛاہ حال چھُے ژےٚ؟ پانس کیٛاہ حال چھُے؟ پانہٕ چھُکھا نماز پران؟ دراصل چھُ اَمہِ ساتہٕ یوٗتاہ جوش آمُت، سیلاب آمُت جذباتن ہُنٛد، تہٕ أمِس روٗد نہٕ پتہٕ آب تابا کینٛہہ۔ یہِ خۄش گوس، أمِس تہِ بنٲوِکھ بوزنہٕ کِنۍ کارٹوٗن۔ تہٕ وۄنۍ کٔرنَس رۄب تٔمِس حفاظتٕے، ہاں، یِژھ لڑکی ہیٚکہِ خۄدکُشی کٔرِتھ، اہن، بہٕ گٔیَس نحق پاک آیَس بہٕ فٔسٹ۔ مگر دٔرِندَن منٛز، پَزٮ۪ن منٛز، چھا سمجھس یِوان کینٛہہ؟ یعنی یِم تانہٕ پام دِنہٕ، تِم تہِ آسن پنٕنۍ کِنۍ سمجھان پنُن پان دیندار۔ مگر دیندٲری ہُنٛد حق چھُنہٕ تِمو ادا کوٚرمُت کینٛہہ۔ أمِس اوس حسنِ تدبیٖر سان ؤژھ أمِس دعوت دِنۍ۔ چھا سمجھس یِوان؟ تہٕ توتہِ مثلاً مےٚ تام تہِ وٲژ کتھ۔ مےٚ تہِ ووٚن، ہے، تُہۍ سنبھٲلِو، اتھ گٔژھ بیلنس گژھٕنۍ۔ أمِس بِچارِ آیہِ تیٖرٕے یوت دِنہٕ، تیٖرٕے یوت دِنہٕ۔ وۄنۍ گٔژھِنۍ اکھ جماعتھا، تِم کٔرنِس توتہِ مُبارک بٲدیا تہِ، تہٕ سۭتۍ سۭتۍ نِنِس کینٛہہ دیٖنی کِتابہ تہِ۔ أمِس بِچارِ گژھِ ذرا انکریجمنٹ۔ تٔمی ووٚن، نہ چھِ أسۍ نصیحتٕے تگان کران، أسۍ چھِ وۄکھل دِوان دٲرِتھ، ڈنڈٕ دِوان دٲرِتھ۔ کانٛہہ آسہِ دریا کِنارس پٮ۪ٹھ، أسۍ چھِس لتہِ ہن دِوان تہٕ یِتھ پٲٹھۍ اَپٲرٕے ژھٕنان۔ بچاونٕے چھَنہٕ سٲنۍ، تیٖژاہ چھِ سٲنۍ خمیٖر گٔمٕژ خراب۔ تہٕ بہرحال، یِتھُے بیٚیہِ تہِ اوس مےٚ کینٛژھا وَنُن، مگر یہِ واقعہ چھُ بڑٕ، یِتھۍ واقعہ یِن درپیش، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ اَسہِ پَزِ سونٛچُن کٔشیٖرِ ہِنٛدٮ۪ن تمام مُسلمانَن، مےٚ تہِ، أسۍ سٲری چھِ دیٖنَس منٛز واریاہ کمزور۔ یہِ تھٲیزیو یاد۔ اَسہِ چھِ اَمِچ رعایت تھاوٕنۍ۔ گرِ تہِ چھِ اَمِچ رعایت تھاوٕنۍ۔ أڑۍ چھِ خاندارنٮ۪ن ٹاسراے کران۔ ہتو أمِس دِ وۄنۍ لَسنہٕ بَسنہٕ وارٕ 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 زارٕ پار کٔرۍ کٔرۍ ہو پَرِ یہِ نٮ۪ماز۔ پانَس چھُس کمٕے کال گوٚمُت مُسلمان بنیمتِس، یعنی نٮ۪ماز پَرٕنۍ۔ تَمی ووٚنُم، یہِ چھُنہٕ اَسہِ روزان آب تابا پَتہٕ کِہیٖنۍ۔ اَسہِ پَزِ نا وٕچھُن پَنُن پان، بہٕ کیٛاہ چھُس۔ مےٚ کوٚر سورُے عرض، أسۍ چھِ 99%، بہٕ ہٮ۪تھ واریاہ کمزور ایٖمانَس منٛز، اِسلامَس منٛز۔ رب العالمین بنٲوِن أسۍ سارنٕے 100% پرفیکٹ مومنین صادقین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔